إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، إلا الله وحده لا شريك له. وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تبارك وتعالى في القرآن المجيد والفرقان الحميد بعد أستعيذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والمؤمنون والمؤمنات، والمؤمنون والمؤمنات بعضهم أولياء بعض، يأمرون بالمعروف وينهون عن المنكر ويقيمون الصلاة ويؤتون الزكاة ويطيعون الله ورسوله، أولئك سيرحمهم الله، إن الله عزيز حكيم. وقال في مقامه الآخر: واعتصموا بحبل الله جميعا ولا تفرقوا. وقال النبي صلى الله عليه وسلم: مثل المؤمنين في توادهم وتراحمهم وتعاطفهم مثل الجسد الواحد، إذا اشتكى منه عضو تداعى له سائر الجسد بالسهر والحمى. وقال النبي صلى الله عليه وسلم في مقام الآخر: المؤمن للمؤمن كالبنيان يشد بعضه بعضا. وقال في مقامه الآخر: إن الله يرضى لكم ثلاثا ويكره لكم ثلاثا، فيرضى لكم أن تعبدوه ولا تشركوا به شيئا، وأن تعتصموا بحبل الله جميعا، بحبل الله جميعا ولا تفرقوا، ويكره لكم قيل وقال وكثرة السؤال وإذا رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما، رب زدنا علما. اللهم أرنا الحق حقا واتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. اللهم أرنا الأشياء كما هي. اللهم صل على محمد عبدك ورسولك كما صليت على إبراهيم، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم. ربنا تقبل منا إنك أنت السميع العليم. آمين، آمين يا رب العالمين. السلام عليكم ورحمة الله وبركاته. انشاءاللہ الرحمن، أزکِس یتھ جمعہ کِس موقعس پٮ۪ٹھ یُس أسۍ انشاءاللہ الرحمن موضوع بیان کرو، سُہ چھُ موجودہ حالات مسلمانن ہٕنٛز۔ مسلمانن چھِ موجودہ حالاتن منٛز مختلف چیلنجز، مختلف مسائل، یتھ منٛز زن مسلمانن سۭتۍ یہِ عالمی سطحس پٮ۪ٹھ کرنہٕ چھُ یِوان۔ تتھ سلسلس منٛز کرو أسۍ انشاءاللہ الرحمن تمیُک مین کینٛہہ اسباب، وجوہات بیان۔ تمیُک اہم وجہ تہٕ سبب یُس زن چھُ مسلمانن سۭتۍ یہِ کینٛژھا آز یِوان چھُ کرنہٕ، سُہ چھُ یہِ چیٖز کہِ مسلمانن چھُ پانہٕ ؤنۍ انٹرنل کنفلکٹس، اندروٗنی تضاد، اندروٗنی اختلافات، ییٚمہِ کہِ وجہ سۭتۍ نیٚبرِم اقوام چھِ یِمن مسلمانن پٮ۪ٹھ غٲلب گژھان اور یِمن چھِ ظلم و زیادتی شکار بناوان۔ اور اتھ سلسلس منٛز چھِ أسۍ بار بار اکھ مثال بیان کران کہِ مسلمانن ہٕنٛز حیثیت چھِ وٕنکیٚس تمہِ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ، یتھ فٹ بالہِ زن اکھ تہِ چھُ لتھ بران تہٕ ژھٕنان أکِس سایڈس، بیاکھ تہِ چھُ لتھ ژھٕنان، ژھٕنان بیٚیِس سایڈس۔ ییٚمِس یُکُن خۄش یِوان تُکُن چھُس لایان۔ ٹھِلہِ چھِ سٲری گِنٛدان۔ یِہے حالت چھِ وٕنکیٚس اُمت مسلمس۔ اُمت مسلمس تہِ چھِ اَکہِ طرفہٕ اکھ ٹھِلہِ گِنٛدان، بیٚیہِ طرفہٕ بیٛاکھ ٹھِلہِ گِنٛدان۔ اَکہِ طرفہٕ چھِ یِوان افغانستانس منٛز مسلمانن سۭتۍ کیٛاہ کرنہٕ، بیٚیہِ طرفہٕ چھُ فلسطینس منٛز یِوان، پیلسٹائنس منٛز یِوان کرنہٕ، بیٚیہِ طرفہٕ چھُ کٔشیٖرِ ہٕنٛز حالت، بیٚیہِ طرفہٕ چھُ موجودہ یُس زن خصوص عام طور آز کل چھُ چلان زیادٕ پہن شدتس منٛز، سُہ گوٚو برماہس منٛز یا امہِ بغٲر سیریا، شامس منٛز، یا امہِ بغٲر عراقس منٛز، یا امہِ بغٲر یمنس منٛز، سارنٕے جاین، تمام مسلم ممالکن منٛز، یا امہِ بغٲر پاکستانس منٛز، تمام مسلمان ممالکن منٛز چھُ اضطراب، بے اطمینانی، بے سکونی، جنگ و جدل، فتنہٕ فساد۔ مگر مین سبب تہٕ وجہ کیٛاہ چھُ؟ سُہ چھُ، یہِ چھِ فٹ بالہِ ہٕنٛز حیثیت اُمت مسلمہس منٛز۔ اُمت مسلمہس چھُ پانہٕ ؤنۍ تضاد۔ اُمت مسلمہٕچ حیثیت چھِ فٹ بالہِ ہٕنٛدۍ پٲٹھۍ۔ فٹ بالہِ چھِ اکھ تہِ لتھ برنہٕ اکہِ سایڈٕ، بیاکھ تہِ بیٚیہِ سایڈٕ۔ مگر اتھ بٔڑ بار وجہ کیٛاہ چھُ؟ اتھ فٹ بالہِ چھِ سٲری لتہٕ بران۔ اتھ کیٛازِ چھِ سٲری ٹھِلہِ گِنٛدان؟ یہِ کیٛازِ چھِنہٕ کنہِ گِنٛدان؟ کنہِ کیٛازِ چھِنہٕ اکھ تہِ لتھ بران تہٕ بیاکھ تہِ لتھ بران؟ أتھۍ فٹ بالہِ کیٛازِ چھِ سٲری اکہِ طرفہٕ تہِ لتھ بران، بیٚیہِ طرفہٕ تہِ لتھ بران؟ تمیُک مین وجہ تہٕ سبب چھُ، أمِس فٹ بالہِ ہُنٛد بوٚڑ بار قصوٗر چھُ، سُہ چھُ یہِ چیٖز کہِ یہِ چھُ أنٛدرٕ خٲلی۔ یِتھے کٔنۍ اُمتِ مسلمہ چھِ أنٛدرٕ وٕنکیٚس خٲلی۔ اندرونی اختلافات چھِ ییٖتیٛاہ کہِ یہِ چھِ أنٛدرٕ خٲلی گٔمٕژ۔ ایمان نِش خٲلی، اخلاقی اصوٗلو نِش خٲلی، بھائی چارگی نِش خٲلی، ہمدردی نِش، اخوت نِش خٲلی۔ نتیجتاً اتھ پٮ۪ٹھ چھِ غٲلب دیگر اقوام گژھان۔ مگر وجہ تہٕ سبب کیٛاہ چھُ؟ سُہ چھُ یہِ چیٖز۔ کنہِ یۄس زن چھِ، اتھ کنہِ چھُنہٕ کانٛہہ تہِ ٹھِل گِنٛدان، تِکیٛازِ تتھ کنہِ چھُ آسان أنٛدرٕ، سۄ چھِ آسان أنٛدرٕ مضبوٗط۔ سۄ چھِ آسان أنٛدرٕ پۄختہٕ۔ یِہوٚے وجہ، اتھ چھُنہٕ کانٛہہ تہِ ٹھِل بران کینٛہہ۔ اگر کانٛہہ سونٛچہِ اتھ ٹھِل برنس، گۄڈٕ چھُ سُہ سونٛچان، مےٚ پھٕٹہِ اتہِ پننُے۔ تٔمِس اگر دٮ۪ماغس منٛز خیال یی تہِ، مگر یہِ سٹیپ تُلنہٕ برونٛٹھ چھُ سُہ سونٛچان، اتہِ پھٕٹہِ مےٚ پننُے کھۄر۔ یِہوٚے حالت چھِ مُسلمانن۔ اگر اُمتِ مسلمس اندرونی اختلافات آسن نہٕ کینٛہہ، اندرونی تضادات آسن نہٕ کینٛہہ، أنٛدری بھائی چارگی آسہِ، تیٚلہِ اگر غٲلب یِم غٲر اقوام چھِ، اگر تِم اُمتِ مسلمہس پٮ۪ٹھ سونٛچہن تہِ حملہٕ کرنُک، سونٛچہن تہِ ظُلم و زیادتی کرنُک، خیال یی اکھ تہِ، مگر تِم رُکہن ییٚمہِ چیٖز سۭتۍ کہِ اتہِ چھُ پننُے۔ گوٚو بوٚڑ بار وجہ تہٕ سبب چھُ اُمتِ مسلمہس ظُلمُک شکار بننُک، سُہ چھُ یہِ چیٖز کہِ یہِ اُمتِ مسلمہ چھِ پانہٕ ؤنۍ تضاداتن ہُنٛد، پانہٕ ؤنۍ فتنہٕ فساداتن ہُنٛد شکار۔ أکِس اکھ کفرٕکۍ فتوا، گمرٲہی ہُنٛد فتوا، کٲفر تہٕ گمراہ تہٕ مختلف القاب أکِس اکھ دِوان تہٕ ژھٕنان اسلام منٛزٕے خٲرج۔ ییٚمہِ کہِ موٗجوٗب پتہٕ نفرت چھِ اَتہِ قٲیِم گژھان، پانہٕ ؤنۍ لڑٲے جھگڑٕ چھُ قٲیِم گژھان۔ تہٕ یُس زن غٲر چھِ آسان، تِمن چھُ موقعہٕ میلان اتھ فٲیدٕ۔ گوٚو اُمتِ مسلمہس یۄس زن پریزنٹ سچویشن چھِ، موجودہ حالت چھِ مُسلمانن، یۄس ظُلم و زیادتی یُک وجہ چھُ، تمیُک بُنیٲدی سبب چھُ یہِ چیٖز کہِ یِمن چھُ پانہٕ ؤنۍ تضادات۔ نمبر 1۔ نمبر 2، یِتھے کٔنۍ چھِ أسۍ وٕچھان بیٛاکھ اکھ چیٖز، اُمتِ مسلمہ، یۄس زن اُمتِ مسلمُک سماج چھُ وٕنکیٚس، سماجن منٛز چھِ مُختٔلِف چیلنجز اُمتِ مسلمہس، مُختٔلِف مسٲیِل چھِ، مُختٔلِف پرابلمز چھِ اُمتِ مسلمہس منٛز کِس سماجس منٛز وٕنکیٚس۔ سماجس منٛزٕے چھُ تضادات، سماجس منٛزٕے چھِنہٕ پانہٕ ؤنۍ أکِس اکھ سۭتۍ رلان، اور سماجس منٛز چھِ تِم چیٖز یِوان پرموٹ کرنہٕ، تِم چیٖز یِوان، تِمن چیٖزن ہُنٛد فروغ یِوان دِنہٕ، یِم چیٖز اتھ سماجس ختم کرنُک ذٔریعہٕ چھِ بنان، یِم چیٖز اتھ سماجس نیست نابود کرنُک ذٔریعہٕ چھُ بنان۔ اتھ منٛز چھِ تِم چیٖز، تِمن چیٖزن ہٕنٛز اشاعت یِوان کرنہٕ، تِم رسم و رواج چھِ یِوان پٲدٕ کرنہٕ، تِم خرافات تہٕ بدعات چھِ یِوان پٲدٕ کرنہٕ، یِم زن اتھ سماجس بٲیی چارگی ختم چھِ، یِم اتہِ پانہٕ ؤنۍ أکِس اکھ سُنٛد خوٗن چٮ۪نہٕ خٲطرٕ، ییٚمہِ کہِ وجہ سۭتۍ سماج چھُ أکِس اکھ سُنٛد خوٗن چٮ۪نہٕ خٲطرٕ تیار۔ اور یِتھے کٔنۍ چھُ بیٛاکھ اکھ چیٖز، سُہ گوٚو اُمت مسلمہ یِم زن گرٕ چھِ، گرٕ کِس سطحس پٮ۪ٹھ تہِ چھِ یِہے پرابلم۔ گرن منٛزٕے چھُ، گرٕ چھِ وٕنکیٚس بنیمٕتۍ جنگ و جدلٕکۍ جایہِ، فتنہٕ فسادن ہٕنٛز جایہِ، جھگڑن ہٕنٛز جایہِ۔ تقریباً الا ماشاء اللہ کانٛہہ گرٕ چھُ سُہ، باقٕے چھِ عموٗمی طور چھِ گرٕ، تِمن منٛز چھِ پانہٕ ؤنۍ لڑٲے۔ مٲلِس تہٕ نیٚچوِس چھِ لڑٲے، ماجہِ تہٕ کورِ چھِ لڑٲے، نۄشہِ تہٕ ہشہِ چھِ لڑٲے، رشتہٕ دارن چھِ پانہٕ ؤنۍ لڑٲے۔ یِتھے کٔنۍ تَمہِ نٮ۪بر ہمساین تہٕ رشتہٕ دار، یہِ ہمساین سۭتۍ چھِ أکِس شخصس لڑٲے۔ یہِ چھُ اُمت مسلمٕچ وٕنکیٚس پریزنٹ سچویشن، یُس زن اَسہِ بظٲہِر باسان چھُنہٕ کِہیٖنۍ، مگر اگر تُہۍ حقیٖقتس منٛز اَتھ پٮ۪ٹھ غور و فکر کٔرِو، اینالایز یہِ مسلہٕ کٔرِو، تُہۍ لٔبِو بے شمار تضادات، بے شمار سانہِ نفسٲنی، سٲنۍ یِم تہِ بٮ۪مارِ چھِ بے شمار، خصوٗصاً یِمن تعلق ذہنس سۭتۍ چھُ، تِمن ہُنٛد وجہ تہٕ سبب چھُ اصلس منٛز گرُک بگاڑ، شُرٮ۪ن ہُنٛد بگاڑ۔ تمیُک بُنیٲدی وجہ چھُ یہِ گرس منٛز۔ اَسہِ چھُ بظٲہِر چھِ أسۍ آسان گرس منٛز یِتھ کٔنۍ ٹھیٖک، مگر تمیُک، چوٗنٛکہِ اَسہِ چھُ وۄنۍ عادت یِمن جھگڑن ہُنٛد گوٚمُت، اس لیے اَسہِ چھُنہٕ باسان زیادٕ یِم جھگڑٕ وۄنۍ۔ مگر حقیٖقتس منٛز چھُ اَمیُک زبردست بوٚڑ بار اثر نیران، یُس پتہٕ اَسہِ برونٛٹھ کُن چھُ اَسہِ فِکرِ تران، ییٚلہِ أسۍ سُے سلوٗک پگاہ اولاد اَسہِ سۭتۍ کران چھِ، پتہٕ چھِ أسۍ دپان تَمہِ ساتہٕ أمِس اولادس کیٛاہ؟ مگر حقیٖقتس منٛز چھِ آسان سۄے ٹریننگ، سۄے تربیت أمِس اولادس پننہِ عملی کہِ ذٔریعہٕ مٲلۍ مٲجۍ گرس منٛز۔ یہِ چھُ بیٛاکھ مسلہٕ۔ کم وجوہات چھِ یِم زن اُمت مسلمہس منٛز بھائی چارگی، اتحاد ختم کران چھِ، اور کم اسباب تہٕ وسائل چھِ اُمت مسلمہس منٛز، چاہے گرس منٛز بھائی چارگی، گرس منٛز محبت، گرس منٛز ہمدردی، گرس منٛز اتحاد، سوسائٹی منٛز، معاشرس منٛز اتحاد و اتفاق، بھائی چارگی، اور یِتھے کٔنۍ اُمت مسلمہس منٛز اتحاد و اتفاق۔ کم اسباب چھِ تِم یِم اتھ اتحاد و اتفاقس یعنی بنان چھِ رکاوٹ، ییٚمہِ سۭتۍ یہِ ختم چھِ یہِ بھائی چارگی گژھان گرن منٛز، سوسائٹی منٛز اور عمومی طور اُمت مسلمہس منٛز۔ اور یِتھے کٔنۍ کم چیٖز، کم اسباب چھِ تِم یِمو سۭتۍ اَسہِ یہِ بھائی چارگی، اتحاد تہٕ گرن منٛز امن و سکوٗن ہیٚکہِ پٲدٕ؟ اتھ متعلق کرو أسۍ انشاءاللہ الرحمن کینٛہہ بیان۔ اللہ تعالیٰ چھُ قرآن کریمس منٛز بیان کران، والمؤمنون والمؤمنات بعضهم أولياء بعض۔ مومن یِم زن چھِ، مومن مرد تہٕ مومن مستورات، بعضهم أولياء بعض، یِم چھِ أکِس اکھ سٕنٛدۍ ولی۔ ولی گوٚو سرپرست تہِ، ولیُک معنی گوٚو دوست تہِ، ولیُک معنی گوٚو معاون و مددگار تہِ، سپورٹر، ہیلپر۔ اللہ تعالیٰ فرماوان، مومن مرد تہٕ مومن مستورات۔ گۄڈنیتھ فرماوان امہِ برونٛٹھ سورہ حجراتس منٛز، انما المؤمنون إخوة، یقیناً چھِ مومن پانہٕ ؤنۍ بٲے بٲے۔ اللہ تعالیٰ چھُ فرماوان، یِتھ کٔنۍ خوٗنی رشتہٕ چھُ، یِتھ کٔنۍ باین پانہٕ ؤنۍ رشتہٕ چھُ، یِتھے کٔنۍ چھُ مومنن پانہٕ ؤنۍ رشتہٕ۔ یہِ چھُ اللہ تعالیٰ بیان۔ بلکہ بعض اوقات چھِ خوٗنی رشتو کھۄتہٕ تہِ مضبوٗط رشتہٕ مسلمانی ہُنٛد رشتہٕ، ایمانُک رشتہٕ۔ یِہوٚے بیان کران اللہ تعالیٰ، انما المؤمنون إخوة، یقیناً چھِ مومن پانہٕ ؤنۍ بٲے بٲے۔ گوٚو، یُس أکِس شخصس حقیٖقی بٲیِس سۭتۍ تعلق چھُ آسان، أکِس مومنس چھُ ضروٗری بنان فرض، تٔمِس گوٚژھ باقین مسلمانن سۭتۍ تہِ سُے تعلق آسُن، یُس أمِس پننِس حقیقی خوٗنی بٲیِس سۭتۍ تعلق چھُ آسان۔ اور أکِس انسانس چھُنہٕ، اکھ انسان چھُنہٕ پننہِ حقیقی خوٗنی بٲیِس یژھان تٔمِس ظلم و زیادتی کرُن۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ سُہ بہتری یژھان۔ تیٚلہِ چھُ أکِس مسلمانس ضروٗری یِم چیٖز کہِ سُہ گوٚژھ باقین مسلمانن خٲطرٕ تہِ یِم چیٖز یژھُن۔ اگر تٔمِس منٛز یہِ چیٖز چھُ، تیٚلہِ چھُ سُہ اللہ تعالیٰ سٕنٛدِس یَتھ فرمانس پٮ۪ٹھ عمل پیرا سپدان، انما المؤمنون اخوة۔ اور تی فرمان، اَمہِ پتہٕ فرمان اللہ تعالیٰ، اور یِم مومن ییٚلہِ أکِس اکھ سٕنٛدۍ بٲے چھِ، اس لیے یِمن چھُ پانہٕ ؤنۍ بٲے چارگی۔ ییٚلہِ یِمن بٲے چارگی چھِ، یِم چھِ أکِس اکھ سٕنٛدۍ تیٚلہِ خٲر خواہ۔ الدین النصیحة۔ اَمہِ پتہٕ چھُ یِمن منٛز تیٚلہِ کیٛاہ؟ یِمن منٛز چھُ یہِ تصور کہِ دیٖن چھُ اَسہِ ہیٚچھناوان۔ الدین النصیحة۔ نصیحت، نصیحت مینز یعنی خٲر خواہی، یعنی یہِ پننہِ خٲطرٕ بہتر یژھان چھُ، تی چھُ یہِ باقین مسلمانن ہٕنٛدِ خٲطرٕ تہِ یژھان۔ یہِ نہٕ یہِ پننہِ خٲطرٕ پسند کرِ کینٛہہ، تی کرِ نہٕ یہِ پسند باقین مسلمانن ہٕنٛدِ خٲطرٕ تہِ کینٛہہ۔ اگر یہِ چیٖز أمِس منٛز موجود اوس، نبی آخر زمان صلی اللہ علیہ وسلم فرمو، لا یؤمن احدکم حتی یحب لأخیہ ما یحب لنفسہ۔ تۄہہِ منٛز چھُنہٕ تیٖتِس کالس کانٛہہ شخص تہِ مؤمنِ کامل کینٛہہ، ایمانِ کامل چھُس نہٕ کینٛہہ، اتمامِ ایمان چھُس نہٕ کینٛہہ، ییٖتِس کالس نہٕ، unless and until، ییٖتِس کالس نہٕ تٔمِس شخصس، سُہ شخص باقین انسانیتس خٲطرٕ، باقین مسلمانن خٲطرٕ تہِ تی پسند کرِ، یہِ پننہِ خٲطرٕ چھُ پسند۔ اور یقیناً اکھ شخص یژھِ نہٕ پننہِ خٲطرٕ پسند کرِ نہٕ سُہ کہِ أمِس گوٚژھ کانٛہہ نۄقصان واتناوُن، أمِس گوٚژھ کانٛہہ لیٚکہٕ ژارُن، أمۍ سٕنٛز گوٚژھ کانٛہہ غیبت کرُن، أمِس گوٚژھ کُنہِ تہِ طریٖقہٕ کانٛہہ أمۍ سٕنٛز عزت اُچھالٕنۍ، أمِس قتل کرُن، أمِس نۄقصان کُنہِ تہِ طریٖقہٕ کرُن۔ اکھ مسلمان یژھِ نہٕ پننہِ خٲطرٕ یہِ کینٛہہ۔ تیٚلہِ گوٚژھ ضروٗری أمِس آسُن، یہِ گوٚژھ باقین خٲطرٕ تہِ یِہوٚے تقاضا، یِہوٚے سونٛچ گوٚژھ باقین خٲطرٕ أمِس آسُن۔ اور اکھ انسان چھُ یژھان، مےٚ گوٚژھ یہِ فٲیدٕ واتُن، یہِ فٲیدٕ واتُن، یہِ فٲیدٕ واتُن۔ بہٕ گوٚژھُس جہنم نِش بچُن، بہٕ گوٚژھُس جنتس کُن گژھُن۔ اور بہٕ گوٚژھُس ییٚمہِ نۄقصان نِش بچُن، ییٚمہِ نۄقصان نِش بچُن۔ یِہوٚے چھُ أکِس مسلمانس باقین ہٕنٛدِ خٲطرٕ تہِ۔ اگر یہِ چیٖز اوس أمِس منٛز، تیٚلہِ چھُ حقیٖقتس منٛز أمِس منٛز ایمان، اتمام ایمان، مکمل ایمان۔ اگر أمِس منٛز یہِ چیٖز مِس اوس، نبی آخر زمان صلی اللہ علیہ وسلم فرمو، تیٚلہِ چھُ أمِس ایمانٕچ لیول کم۔ ییٖژاہ ایمانٕچ لیول زیادٕ آسہِ، تیوٗتاہ آسہِ باقین خٲطرٕ تہِ ویل وِشر، باقین ہٕنٛدِ خٲطرٕ تہِ بہتری یژھان وول۔ یوٗتاہ یہِ باقین خٲطرٕ، پننہِ خٲطرٕ آسہِ اکھ سٹینڈارڈ، بیٚیہِ سٕنٛدِ خٲطرٕ آسہِ بیٛاکھ سٹینڈارڈ۔ پننہِ خٲطرٕ آسہِ اکھ چیٖز پسند کران، بیٚیہِ سٕنٛدِ خٲطرٕ آسہِ بیٛاکھ چیٖز پسند کران۔ پننہِ خٲطرٕ آسہِ أکِس چیٖز نِش بچنٕچ کوٗشِش کران، مگر بیٚیِس چیٖزس آسہِ تٔتھۍ کُن دکہٕ، تیٚلہِ زٲنۍزیو، یہِ چھُ منافقن ہٕنٛز نِشٲنی۔ تیٚلہِ چھِ یہِ منافقن ہُنٛد أمِس خصلت۔ تیٚلہِ چھِ یہِ کتھ، أمِس منٛز چھِ تیٚلہِ دُرۄے پَل، أمِس منٛز چھِ تیٚلہِ ڈبل سٹینڈارڈ۔ اور نبی آخر زمان صلی اللہ علیہ وسلم فرمو، یہِ چھُ أمِس اَمہِ کہِ وجہ سۭتۍ، تِکیٛازِ أمِس منٛز چھُنہٕ ایٖمانٕچ لیول مکمل۔ اگر أمِس ایٖمانٕچ لیول مکمل آسہِ، تیٚلہِ گژھِ ہا أمِس ایٖمانُک اظہار أمۍ سٕنٛدِ عملہِ سۭتۍ۔ تیٚلہِ یژھِ ہا یہِ باقین ہٕنٛدِ خٲطرٕ تہِ۔ یِہوٚے وجہ چھُ گرن منٛز، سوسایٹی منٛز بُنیٲدی وجہ، بُنیٲدی سبب گرن منٛز کیٛازِ چھُ فتنہٕ فساد؟ ہشہِ تہٕ نۄشہِ کیٛازِ چھِ لڑٲے جھگڑٕ گرن منٛز؟ بُنیٲدی سبب سُہ چھُ یہِ چیٖز۔ نۄش چھِ ہشہِ ہش سمجھان اور ہش چھِ نۄشہِ نۄش سمجھان، ہش چھِ نۄشہِ نۄش سمجھان اور نۄش چھِ ہشہِ ہش سمجھان۔ تمیُک مطلب کیٛاہ گوٚو؟ یعنی اسلام چھُ دپان، یُس اَسہِ وٕنۍ کوٚر بیان، یہِ پننہِ خٲطرٕ پسند کٔرِو، تی کٔرِو بیٚیہِ سٕنٛدِ خٲطرٕ تہِ پسند۔ اور اکھ شخص یژھِ نہٕ، اکھ موج یژھِ نہٕ ہرگز کینٛہہ کہِ تٔمۍ سٕنٛز کورِ سۭتۍ گوٚژھ یہِ چیٖز یُن۔ یہِ چیٖز آز کرنہٕ چھُ یِوان گرن منٛز نۄشن سۭتۍ، یُس طریٖقہٕ اپناوان چھِ نۄشہِ ہشن سۭتۍ اور ہشہِ نۄشن سۭتۍ۔ اگر یِم تصور یہِ تھاون کہِ نبی آخر زمان صلی اللہ علیہ وسلم فرمو، ایٖمانٕچ نِشٲنی چھِ یہِ چیٖز، ایٖمانِ کاملٕچ نِشٲنی چھِ یہِ چیٖز کہِ یہِ پننہِ خٲطرٕ پسند کرِ، تی کرِ بیٚیہِ سٕنٛدِ خٲطرٕ۔ یہِ نہٕ پننہِ خٲطرٕ پسند کرِ، تہِ کرِ نہٕ یہِ بیٚیہِ سٕنٛدِ خٲطرٕ تہِ پسند۔ یہِ چھِ مومنہٕ سٕنٛز نِشٲنی۔ مگر ییٚمہِ ساتہٕ تضاد یتھ چیٖزس منٛز چھُ یِوان، یہِ چھُ فرق کران کورِ تہٕ، ییٚمہِ ساتہٕ اکھ موج فرق چھِ کران کورِ تہٕ نۄشہِ درمیان، یہِ چھِ کوٗر، امہِ پتہٕ چھِ، یہِ چھِ کورِ سۭتۍ اکھ سلوٗک کران، نۄشہِ سۭتۍ بیٛاکھ سلوٗک کران۔ امہِ پتہٕ چھُ لڑایہِ جھگڑن ہُنٛد سلسلہٕ قٲیِم۔ اگر یہِ أمِس نۄشہِ سُے سلوٗک کرِ، سُے طریٖقہٕ أمِس سۭتۍ اپنایہِ، یُس یہِ پننہِ کورِ سۭتۍ اپناوان، یُس یہِ پننہِ کورِ خٲطرٕ یژھان چھُ۔ اور اگر یہِ تمہِ سلوٗک نِش باز یی، ییٚمہِ سلوٗک نِش یہِ پننہِ کورِ نِش باز چھِ، یہِ سلوٗک یہِ موج پننہِ کورِ خٲطرٕ پسند چھنہٕ یہِ کران کینٛہہ، اگر یہِ سُے سلوٗک پسند کرِ پننہِ نۄشہِ خٲطرٕ کینٛہہ، کٕہٕنۍ تہِ لڑٲے جھگڑٕ۔ اور یِتھے کٔنۍ سوسایٹی منٛز تہِ چھُ بیٚیہِ مین وجہ گژھان، أسۍ چھِ أکِس اکھ، بیٚیہِ سٕنٛدِ خٲطرٕ تہِ پسند کران، یہِ نہٕ پننہِ خٲطرٕ پسند چھِ کران۔ أسۍ چھِ بیٚیِس دِوان کٲفِر قرار، بیٚیِس دِوان گمراہ قرار۔ اگرچہِ تٔمِس لا علمی آسہِ، تٔمِس آسہِ نہٕ بِچارس پَیی، تٔمِس گٔے غلطی کُنہِ ساتہٕ، تٔمِس چھَنہٕ بِچارس پَیی، یا پَے تہِ چھَس، مگر تٔمۍ چھُ سمجھومُت اَمی انداز۔ وۄنۍ یہِ چھُ أمۍ سٕے دِوان گمراہ قرار، أمۍ سٕے دِوان کٲفِر قرار، أمۍ سٕے دِوان جہنمی قرار، أمۍ سٕے دِوان شیطان تہٕ منافق قرار۔ کیٛاہ اگر یِہوٚے اِنسان پنُن پان تٔمۍ سٕنٛدِ جایہِ تھایہِ، پتہٕ کرِ اتھ پٮ۪ٹھ یہِ غور کہِ اگر مےٚ یہِ غلطی آسہِ ہا گٔمٕژ، کیٛاہ بہٕ کرٕ ہا پننہِ خٲطرٕ یہِ پسند کہِ میانہِ خٲطرٕ گوٚژھ کانٛہہ شخص گوٚژھ مےٚ ونُن کٲفِر، کانٛہہ شخص گوٚژھ مےٚ دپُن گمراہ، کانٛہہ شخص گوٚژھ مےٚ دپُن شیطان، کانٛہہ شخص گوٚژھ مےٚ دپُن منافق؟ ہرگز کرو نہٕ أسۍ پسند پننہِ خٲطرٕ۔ تیٚلہِ چھُ ضروٗری بنان أمِس مُسلمانس بنہِ نہٕ باقین ہٕنٛدِ خٲطرٕ تہِ یہِ چیٖز اختیار کرُن۔ یِتھے کٔنۍ چھِ اکھ نۄش یۄس زن گرس منٛز، اکھ نۄش یۄس زن گرس منٛز، سۄ اگر ہشہِ، سۄ اگر نبی اکرم صلی اللہ علیہ وسلمن ہُنٛد یہِ حدیث مبارک یاد تھایہِ اور ہشہِ سۭتۍ تِتھ کٔنۍ پیش یی، یِتھ کٔنۍ سۄ پننہِ ماجہِ سۭتۍ پیش چھِ، تیٚلہِ گژھِ نہٕ کٕہٕنۍ تہِ۔ مگر ییٚمہِ ساتہٕ یۄس یہِ نۄش چھِ آسان، یہِ چھِ پننہِ خٲطرٕ الگ معیار تھاوان، پننہِ ہشہِ خٲطرٕ بیٛاکھ معیار، ہُمۍ سٕنٛدِ خٲطرٕ اکھ سٹینڈارڈ، ییٚمہِ سٕنٛدِ خٲطرٕ، پننہِ ماجہِ خٲطرٕ اکھ سٹینڈارڈ بناوان، اور یۄس أمِس ہش چھِ، أمۍ سٕنٛدِ خٲطرٕ بیٛاکھ سٹینڈارڈ بناوان۔ اور ییٚلہِ دُرٲے پالسی اَتہِ قٲیِم چھِ گژھان، اَمہِ پتہٕ چھُ اَتہِ فساد قٲیِم۔ اس لیے چھُ ضرورت، اور قرآنن کوٚر اعلان سورہ نساء منٛز، "ان المنافقین فی الدرک الاسفل من النار"۔ یقیناً یِم زن منافق چھِ، یقیناً یِم زن منافق چھِ، فرموو قرآنن کہِ یِم منافق آسن نہٕ جہنمسٕے یوت منٛز کینٛہہ، بلکہ قرآن بیان کران منافق، دُرٲے پالسی تھاون وٲلۍ، ڈبل سٹینڈرڈ پالسی تھاون وٲلۍ۔ ان المنافقین فی الدرک الاسفل من النار۔ یِم چھِنہٕ جہنمسٕے یوت کینٛہہ، بلکہ جہنم کِس ژٔٹِس منٛز چھِ یِم منافق۔ یوٗتاہ چھُ یہِ خطرناک معاملہٕ یہِ منافق۔ اگرچہ یہِ مُسلمانس منٛز یہِ عمل چھِ، عملی نفاق، مگر یہِ ہیٚکہِ بٔنِتھ ہُمیُک تہِ ذٔریعہٕ بازر۔ اس لیے ضرورت چھِ، یُس اَسہِ یہِ گرن منٛز بُنیٲدی وجہ چھُ یا سوسایٹی منٛز بُنیٲدی وجہ چھُ اختلافاتن، سُہ چھُ ڈبل سٹینڈرڈ، سُہ چھُ دُرٲے پالسی، سُہ چھُ پننہِ خٲطرٕ اکھ چیٖز پسند کرُن، بیٚیہِ سٕنٛدِ خٲطرٕ بیٛاکھ چیٖز۔ امہِ کہِ وجہ سۭتۍ چھِ یہِ گرن منٛز تہِ جھگڑٕ تہٕ سوسایٹی، سماجس منٛز تہِ جھگڑٕ۔ اگر اکھ شخص بیٚیِس غیبت کرنہٕ برونٛٹھ یہِ سونٛچہِ کہِ اگر بہٕ آسہٕ ہا اتھ جایہِ، میٲنۍ غیبت آسہِ ہا یِوان کرنہٕ، کیٛاہ بہٕ کرٕ ہا یہِ پسنٛد؟ اگر کٲنٛسہِ ہٕنٛز عزت آسہِ یِوان وانن پٮ۪ٹھ کٕننہٕ، عزت آسہِ یِوان اُچھالنہٕ کٲنٛسہِ ہٕنٛز، اگر سُہ کٲنٛسہِ ہٕنٛز عزت اُچھالنہٕ برونٛٹھ یہِ سونٛچہِ، کیٛاہ بہٕ اگر ییٚتنَس آسہٕ، بہٕ اگر یَتھ پوزیشن پٮ۪ٹھ آسہٕ، میٲنۍ آسہِ عزت یِوان اُچھالنہٕ، کیٛاہ بہٕ کرٕ پسنٛد؟ ہرگز کرِ نہٕ سُہ پسنٛد، ہرگز کرِ نہٕ سُہ پننہِ خٲطرٕ یِم چیٖز پسنٛد کینٛہہ۔ اس لیے چھُ أکِس مُسلمانس منٛز، مُسلمان سٕنٛز نِشٲنی چھِ سُہ گوٚژھ نہٕ بیٚیِس خٲطرٕ یِم چیٖز پسنٛد کرُن۔ یہِ چھُ بُنیٲدی وجہ، بُنیٲدی سبب اکھ سوسایٹی منٛز، سماجس منٛز جھگڑٕ۔ تِکیٛازِ یُس یہِ دُنیا چھُ، یہِ چھُ مکافاتُک دُنیا۔ مکافات کیٛاہ گوٚو؟ یہِ دُنیا چھُ، یہِ اِنسان، الانسان یحصد کما یزرع۔ اِنسان چھُ تی ژٹان آز، کما یزرع، یہِ أمۍ فصل چھُ۔ یتھ دُنیاہس منٛز، as per modern research, as per modern psychology، یتھ دُنیاہس منٛز میلہِ أکِس اِنسانس تہِ ضروٗر یہِ سُہ یورٕ دی۔ اگر وۄنۍ خٲر دی، خٲر میلٮ۪س۔ آخرتس منٛز گٔے الگ، آخرتس منٛز تہِ میلہِ أمِس، مگر یتھ دُنیاہس منٛز تہِ چھُ تٔمِس اللہ تعالیٰ دِوان کینٛہہ نتہٕ کینٛہہ ضروٗر۔ اگر یورٕ اکھ اِنسان دُنیاہس منٛز کٲنٛسہِ خٲر دی، ضروٗر واتہِ أمِس اورٕ تہِ خٲر۔ اگر یورٕ نۄقصان واتنایہِ، یاد تھٲیزیو، ضروٗر أمِس تہِ یی نۄقصان۔ یُس لُکن ہٕنٛدٮ۪ن گرن نار چھُ دِوان، یُس لُکن ہٕنٛدٮ۪ن گرن چُغل خوری سۭتۍ، اورٕ یورٕ فتنہٕ فساد کہِ ذٔریعہٕ نار چھُ دِوان، سُہ تھٲیِن یاد، تٔمۍ سٕنٛدِس گرس تہِ ہے نار۔ تِکیٛازِ تٔمۍ سُنٛد گرٕ تہِ چھُ أتھۍ سوسایٹی منٛز، أتھۍ معاشرس منٛز۔ اور ییٚلہِ أکِس گرس نار ہیوٚتُن، اَمہِ نارُک اثر پیٚیہِ باقین گرن۔ اس لیے سُہ مہٕ زٲنِن یُس یِمن اختلاف، یُس یِمن فتنہٕ فسادن ہُنٛد جڑ چھُ بنان، گرن منٛز فتنہٕ فسادن ہُنٛد جڑ چھُ بنان، سوسایٹی منٛز فتنہٕ فسادن ہُنٛد جڑ چھُ بنان، اُمت مسلمس منٛز فتنہٕ فسادن ہُنٛد جڑ چھُ بنان۔ یاد تھٲیِن سُہ، تٔمِس چھُ اَمہِ چیٖزُک ضروٗر مزٕ یتھ دُنیاہس منٛز تہِ، آخرتس منٛز گوٚو الگ۔ یہِ چھُ گۄڈٕنیُک اکھ چیٖز۔ وۄنۍ چھُ تیٚلہِ ضروٗری، اگر اَسہِ گرن منٛز چھُ اتفاق و اتحاد ضروٗرت، گرن منٛز چھُ امن و سکوٗن ضروٗرت، گرن منٛز چھُ خوشی ضروٗرت، سکوٗن ضروٗرت، دٮ۪مٲغی سکوٗن ضروٗرت۔ یِتھے کٔنۍ سوسایٹی منٛز سکوٗن ضروٗرت، مُسلمان اُمتس منٛز سکوٗن و اطمینان تہٕ اتحاد ضروٗرت۔ تیٚلہِ چھُ گۄڈٕنیُک اکھ چیٖز، اتھ برعکس، سُہ گوٚو ایڈجسٹمنٹ، سُہ گوٚو برداشت کرُن، یعنی قابلِ اعتراض چیٖز برداشت کرٕنۍ۔ گرن منٛز اکثر و بیشتر یِم زن جھگڑٕ چھِ گژھان، معاشرس منٛز اکثر و بیشتر یِم زن جھگڑٕ چھِ گژھان، تِمن ہُنٛد بُنیٲدی اکھ وجہ چھُ یہِ کہِ معموٗلی معموٗلی چیٖز یِم زن گرن منٛز چھِ آسان، معاشرس منٛز چھِ آسان، تِمنٕے چھِ أسۍ بناوان بٔڑ بار مسلہٕ۔ منافقن ہُنٛد طریٖقہٕ اگر تُہۍ وٕچھِو نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس دورس منٛز یا وٕنکیٚن کِس دورس منٛز یِم زن مستشرقیٖن چھِ، اورینٹلسٹس چھِ، مستشرقیٖن اورینٹلسٹس گٔے تِم عٲلِم، ویسٹرن عٲلِم، مغربی عٲلِم، یِمو زن اسلامُک مطالعہ چھُ کوٚرمُت، یِمو زن عرب کنٹریزن ہُنٛد مطالعہ چھُ کوٚرمُت، تِہنٛدِ تہذیٖبُک، تِہنٛدِ رِواجُک تہٕ اسلٲمی تعلیٖماتن ہُنٛد مطالعہ چھُ۔ یِم چھِ عموٗمی طور غٲر مُسلمان۔ یِہُنٛد چھُ اصلی مقصد روٗزمُت یہِ اسلٲمی تعلیٖمُک مطالعہ کرُن، اَمیُک علم حٲصِل کرُن۔ سُہ چھُ اَمہِ غرضہٕ روٗزمُت تاکہِ أسۍ کرہون داغدار سیرت نبی اکرم صلی اللہ علیہ وسلم۔ یہِ چھُ مین مقصد تِمن ہُنٛد۔ تِہُنٛد طریٖقہ کار تہٕ منافقن ہُنٛد، مدیٖنہٕ کٮ۪ن منافقن ہُنٛد طریٖقہ کار کیٛاہ چھُ روٗزمُت؟ تِمن ہُنٛد طریٖقہ کار، یہِ چھُ بیٛاکھ اکھ بوٚڑ بار وجہ، یُس أسۍ بیان کرو، یہِ چھُ بیٛاکھ بوٚڑ بار وجہ گرن منٛز تہِ، معاشرس منٛز تہِ، اُمت مسلمہس منٛز تہِ فتنہٕ فسادُک، جھگڑن ہُنٛد۔ سُہ گوٚو یہِ کہِ غلطی چھِ معموٗلی آسان، غلطی چھِ واریاہ لۄکٕٹ آسان۔ یُس یہِ فتنہٕ فساد تُلن وول چھُ آسان، یہِ چھُ اتھ غلطی مایکراسکوپ سۭتۍ وٕچھان، خۄردٕ بیٖن سۭتۍ وٕچھان۔ یعنی یہِ چھُ یوٗتاہ لۄکُٹ آسان، یہِ چھُ اتھ مایکراسکوپ انداز وٕچھان۔ مگر لُکن برونٛٹھ کُن چھُ یہِ پیش کران ٹیلیسکوپ کہِ ذٔریعہٕ، بڑا چڑھا کے، ایگزیجریٹ کٔرِتھ۔ یہِ چھُ اکھ معموٗلی چیٖز، اتھ چھُ یہِ بناوان ایشو آف کنفلکٹ، تضاد تہٕ لڑائی جھگڑٕ ہُنٛد باعث۔ ییٚمہِ کہِ وجہ سۭتۍ یِم برونٛٹھ کُن سامعیٖن بوزن وٲلۍ چھِ آسان، تِمن چھُ امہِ پتہٕ باسان، یہِ چھُ کُفرُک تہٕ اسلامُک جنگ۔ تِم چھِ پتہٕ یِمن متعلق سُہ ونن وول، سۄ کتھ ونان چھُ، یِمن خلاف سُہ ونان چھُ، یِم چھِ تِمنٕے خلاف لڑنہٕ خٲطرٕ تیار بوزن وٲلۍ۔ یہِ چھُ بُنیٲدی بیٛاکھ اکھ وجہ۔ گرن منٛز تہِ چھُ آسان، معموٗلی کتھ چھِ آسان، سۄ معموٗلی کتھ، سُے گرن منٛز اورٕ یورٕ فتنہٕ فساد پھٔہلاون وٲلۍ یِم زن چھِ آسان، تِم چھِ اتھ کتھِ بڑا چڑھا کے پیش کران، ییٚمہِ کہِ وجہ سۭتۍ گرن منٛز نار چھُ۔ امی موٗجوٗب چھُ اسلامن اہم اصوٗل فرموومُت بیٛاکھ، کہِ اگر تۄہہِ بچُن چھُ یِمو اختلافو نِش، نبی اکرم صلی اللہ علیہ وسلم فرموو، "کفى بالمرء كذبا ان يحدث بكل ما سمع۔" کٲفی چھُ أکِس شخص سٕنٛدِ خٲطرٕ چھُ کٲفی، اگر تۄہہِ پرٛزناوُن آسہِ، اَپزیور کُس چھُ، گۄناہ گار کُس چھُ، نبی اکرم صلی اللہ علیہ وسلم فرموو، گۄناہ گار سٕنٛدِ خٲطرٕ، اَپزیرِ سٕنٛدِ خٲطرٕ، تٔمۍ سٕنٛز نِشٲنی، تٔمۍ سٕنٛدِ پرٛزناونہٕ خٲطرٕ چھِ کٲفی اَکٕے نِشٲنی، یہِ چیٖز، "کفى بالمرء كذبا ان يحدث بكل ما سمع۔" یہِ کینٛژھا بوزان، اَپزیرِ سٕنٛز نِشٲنی چھِ یہِ چیٖز، گۄناہ گار سٕنٛز نِشٲنی چھِ یہِ چیٖز، یہِ کینٛژھا سُہ بوزان آسہِ، تہِ آسہِ باقین سُہ نِوان۔ یہِ آسہِ نہٕ سُہ تحقیٖقٕے کران، اما یہِ کتھ ییٚمۍ ؤنۍ مےٚ یہِ کتھ، أمۍ یہِ کتھ ؤنۍ مےٚ صحیح کِنہٕ یہِ ؤنِن؟ یہِ چھُنہٕ انویسٹِگیٹٕے کران، یہِ چھُنہٕ اَمِچ جانچ پڑتالٕے کران۔ نتیٖجتاً یہِ چھُ باقین تام برونٛٹھ ٹرانسفر، باقین واتناوان۔ ییٚمہِ کہِ وجہ سۭتۍ یہِ چھِ، اوٚتام ٲس نارٕ تِمبٕر یہِ، اَمہِ پتہٕ بنیو یہِ نارٕ لٔچھ۔ اور ییٚلہِ نارٕ لٔچھ لٔج، یِہوٚے لٔج مکانس، اَمہِ پتہٕ دوٚز مکان، اکھ مکان۔ ییٚلہِ اکھ مکان دوٚز، گوٚو اکھ مکان ختم۔ اَمہِ پتہٕ چھِ ہورٕکۍ رشتہٕ دار تہِ، اَمہِ پتہٕ چھِ خاندارنہِ ہٕنٛدۍ رشتہٕ دار، دزن تِم مکان۔ یپٲرۍ چھِ خاندار سٕنٛدۍ رشتہٕ دار، دزن تِم۔ یہِ اگر أسۍ گۄڈٕنِچی اَتھ ریٚہہِ، یۄس یہِ گۄڈٕنِچی اَتھ تِمبٕر ٲس، اگر اَتھ أتنٕے کنٹرول آیو کرنہٕ، یہِ نار ہیٚیہِ ہا نہٕ زیادٕ، یہِ زالہِ ہا نہٕ سارنٕے گرن۔ اَمہِ کہِ وجہ سۭتۍ راکھ گٔے یِم گرٕ تہِ، راکھ گٔے ہُم گرٕ تہِ۔ نہ روٗز یِمنٕے گرن کینٛہہ، نہ روٗز ہُمن گرن۔ اَمہِ پتہٕ گوٚو یِمن گرن ہُنٛد تہِ امن و سکوٗن ختم، ہُمن گرن ہُنٛد تہِ امن و سکوٗن۔ ییٚمہِ گرٕکۍ افراد تہِ ذہنی پریشٲنی منٛز مُبتلا، ہُم گرٕکۍ تہِ ذہنی پریشٲنی منٛز مُبتلا۔ اور یُس زن ذہن چھُ آسان، جسمٕکۍ اعضا چھِ آسان، جسمٕکۍ اعضا چھِ أکِس انسان سٕنٛدۍ hollows of one's mind and heart۔ یِم جسمٕکۍ تان چھِ، یِم چھِ تی کران، یہِ انسان سُنٛد دل و دماغ آسہِ۔ چوٗنٛکہِ ییٚلہِ انسان سُنٛد دل و دماغٕے ذہنی پریشٲنی منٛز مُبتلا اوس، اَمہِ پتہٕ أمِس چھُنہٕ کُنہِ تہِ کامہِ منٛز سکوٗن یِوان، أمِس چھُنہٕ کُنہِ تہِ کامہِ کُن دِل لگان کینٛہہ، یہِ چھُنہٕ کانٛہہ تہِ کُنہِ تہِ کامہِ منٛز کامیاب سپدان۔ مگر مین وجہ تہٕ سبب کیٛاہ چھُ؟ اور اَمہِ پتہٕ کیٛاہ چھُ؟ یُتُے یوت نہٕ کینٛہہ، اَمہِ پتہٕ چھُ یِہوٚے چیٖز گژھان، یِہوٚے چیٖز چھُ برونٛٹھ کُن پھٔہلان، یِہوٚے چیٖز ییٚلہِ برونٛٹھ کُن پھٔہلیو، اَمہِ پتہٕ چھُ یِم بچہِ چھِ آسان وۄنۍ اَتھ گرس منٛز، یِمن بچن چھِ تربیت یِہوٚے لگان۔ اور اَمہِ پتہٕ چھُ یہِ سلسلہٕ برونٛٹھ کُن قٲیِم تہٕ دٲیِم روزان۔ اَمہِ پتہٕ چھُ یِہوٚے سلسلہٕ قٲیِم تھاوان یِہِنٛدۍ بچہِ پتہٕ۔ یِہوٚے طریٖقہٕ چھِ اپناوان، یِہوٚے طریٖقہٕ چھِ یِمن سۭتۍ کران پتہٕ کٲم یِہِنٛدۍ بچہِ۔ اور اَمہِ پتہٕ چھِ یِوان وننہٕ یِمن بچن کیٛاہ؟ حالانکہ تِمن بچن چھُنہٕ سُہ قصوٗرٕے، تِکیٛازِ تِمن چھِ گرن منٛز سۄے تربیت آمٕژ۔ اصلی وجہ تہٕ سبب چھِ تتھ پانہٕ أسۍ۔ گوٚو، امہِ نِش بچنہٕ خٲطرٕ چھُ ضروٗری اصوٗل اکھ، ضروٗری چیٖز اکھ اپناوُن کہِ اگر تۄہہِ گرس منٛز، سوسایٹی منٛز، امت مسلمہس منٛز کانٛہہ تہِ پانہٕ ؤنۍ تضادٕچ، لڑایہِ جھگڑٕچ، نیگیٹو تھاٹ، یۄس تہِ باسہِ امہِ سۭتۍ واتہِ نۄقصان، سۄ پرٛٮ۪تھ کانٛہہ کتھ گۄڈٕنِکسٕے سٹیپس پٮ۪ٹھ، گۄڈٕنِکسٕے مرحلس منٛز ختم کرنٕچ کوٗشش، دباونٕچ کوٗشش کرٕنۍ۔ سۄ نہٕ، یعنی تتھ نہٕ پھلنہٕ تہٕ پھوٗلنٕچ ٹایم دیُن، موقعہٕ دیُن۔ گۄڈٕنیُک چیٖز۔ تمیُک طریٖقہٕ دوٚپ یہِ، کانٛہہ تہِ کٲم، کانٛہہ تہِ ییٚلہِ کانٛہہ کتھ وَنہِ گرس منٛز، سوسایٹی منٛز، کٲنٛسہِ خلاف، کٲنٛسہِ متعلق، گۄڈٕنیُک چیٖز تتھ انویسٹیگیٹ کرُن، تتھ جانچ پڑتال کرُن، تتھ تحقیق کرُن۔ تیٚلہِ چھُ مُمکِن اتھ کینٛژس حدس تام ما ہیٚکہِ یہِ گرٕ بٔچِتھ، نار ہٮ۪نہٕ، بے سکوٗنی۔ بیٛاکھ اکھ وجہ یُس زن چھُ، گرن منٛز یُس زن اَسہِ وٕنۍ تہِ دوٚپ، سُہ چھُ گرن منٛز معموٗلی معموٗلی اختلافات یِم زن چھِ، یِم بڑا چڑھا کر پیش۔ گرن منٛز یاد تھاوُن چھُ، ییٚتہِ تہِ اکھ سماج آسہِ، ییٚتہِ تہِ انسانن ہُنٛد اکھ جُنٛڈ آسہِ، ییٖتِس کالس اکھ انسان کُنی زٔنۍ چھُ، تیٖتِس کالس گژھِ نہٕ اختلاف کینٛہہ۔ مگر اختلاف کر چھُ گژھان؟ اختلاف تہٕ تضاد چھُ تمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ واریاہ سونچ رلے۔ ییٚلہِ واریاہ ذہن رلے، ادٕ چھُ گژھان ذہنن ہُنٛد ٹکراو۔ اور ییٚلہِ ذہنن ہُنٛد ٹکراو، بعض اوقات چھُ پتہٕ سُہ زبٲنی ٹکراوس پٮ۪ٹھ واتان۔ اور بعض اوقات چھُ سُہ پتہٕ اتھ کِس ٹکراو تہٕ لڑایہِ جھگڑٕ کِس صوٗرتس منٛز ظٲہِر۔ اوے چھُ دپان، outward corruption comes from the corruption of inward. If you put your inner being in order, Almighty Allah will put the outward in order. نیٚبرِم یُس تضاد چھِ أسۍ وٕچھان، گرن منٛز یُس فتنہٕ فساد چھِ أسۍ وٕچھان، سوسایٹی منٛز یُس أسۍ فتنہٕ فساد چھِ وٕچھان، لڑٲے جھگڑٕ چھِ وٕچھان، خوٗن خرابہ چھِ وٕچھان، مگر تمیُک مین وجہ تہٕ سبب کیٛاہ چھُ؟ أنٛدرِم تضاد، ذہنن ہُنٛد تضاد، ذہنن ہٕنٛز منفی سونچ۔ أنٛدرَے چھُ سونچ خراب۔ ییٚلہِ أکِس اِنسانَس کٲنٛسہِ خلاف چھُ آسان، اکھ اِنسان ییٚلہِ کٲنٛسہِ خلاف ذہنَس منٛز نفرت چھُ تھاوان، اَمہِ پتہٕ ییٚلہِ یِہوٚے نفرت زیادٕ گژھِ، اَمہِ پتہٕ چھُ دوٚیمٮ۪ن الفاظن منٛز دٔپۍتو تُہۍ اوور فلو اَمہِ کُے گژھان، اَمہِ نفرتُک، کَمہِ کہِ ذٔریعہٕ؟ زبٲنۍ ہِنٛدِ ذٔریعہٕ۔ پتہٕ أمِس تہِ لیکھنہٕ تاران، ییٚمِس خلاف یہِ نفرت أمِس دِلَس منٛز۔ ییٚلہِ یِہوٚے نفرت زیادٕ بیٚیہِ ہن گژھِ، اَمہِ پتہٕ چھُ پتہٕ یِہوٚے لڑٲے جھگڑٕ ہٕنٛدِس صوٗرتَس منٛز ظٲہِر۔ تتھ برعکس اگر دِلس منٛز یہِ آسہِ، اگر دِلس منٛز آسہِ کیٛاہ؟ کٲنٛسہِ ہُنٛد محبت، کٲنٛسہِ ہُنٛد خٲر خٲہی، تیٚلہِ کیٛاہ؟ اَمیُک اظہار چھُ زبٲنۍ سۭتۍ گژھان۔ اَمہِ پتہٕ چھِ أمۍ سٕنٛدِ خٲطرٕ بہتریٖن الفاظ استعمال کرٕنۍ۔ اور أمۍ سٕنٛدِ خٲطرٕ تِم سٲری طریٖقہٕ استعمال جسمہٕ تانو سۭتۍ کرٕنۍ، یِمو سۭتۍ أمِس فٲیدٕ أمِس اِنسانس۔ گوٚو اصلس منٛز چھُ مائنڈ سیٹ، ذہن۔ چونکہ سون ذہنٕے چھُ خراب، سون ذہنٕے مائنڈ سیٹ اپٕے چھُ، سٲنۍ آیڈیالجی، سون نظریہ، عقیدٕ، سون سونچٕے چھُ غلط۔ نتیجتاً چھُ اعمال تہِ یِم امہِ سونچن تحت چھِ وجوٗدس منٛز یِوان، تِم تہِ چھِ۔ اوے چھِ دپان اہم تریٖن کتھ، if you want to put the nation in order, to put the world in order, then you have to put the nation in order. اگر تۄہہِ کائنات چھُو سُدھارُن، کنفیوشس، مشہوٗر اکھ ریلیجس سکالر، اکھ سکالر چایناہُک، تِم فرماوان، اگر تُہۍ یژھان چھِو دُنیاہس منٛز امن و سکوٗن قٲیِم کرُن، تیٚلہِ چھُ گۄڈٕنیُک چیٖز کہِ قومس منٛز کٔرِو سکوٗن قٲیِم۔ قوم سُدھٲرِن اگر تُہۍ یژھان چھِو دُنیا سُدھارُن۔ پتہٕ دپان، if you want to put the nation in order, then you have to put the family in order. اگر وۄنۍ تۄہہِ قوم چھُو سُدھارُن، تیٚلہِ چھُو گۄڈٕنیتھ گرٕ۔ أسۍ چھِ یژھان چینج کرُن، سوسایٹی تبدیل کرٕنۍ، مگر تبدیل چھِ یژھان أسۍ سٲری نعرو سۭتۍ۔ یہِ چھُ سون تبدیل کرُن صرف نعرن تام، پنُن پان چھِنہٕ یژھان أسۍ کٕہٕنۍ تہِ تبدیل۔ یاد تھاوُن چھُ، یہِ ہیٚکہِ نہٕ ہرگز تیٖتِس کالس تبدیل گٔژھِتھ کینٛہہ، ییٖتِس کالس نہٕ ییٚمہِ قومٕکۍ افراد تبدیل، تِکیازِ افرادن ہُنٛد چھُ آسان سوسایٹی تہٕ معاشرٕ بنیومُت۔ افراد چھِنہٕ بنیمٕتۍ آسان سوسایٹی ہٕنٛدۍ کینٛہہ، معاشرٕکۍ کینٛہہ، گرن ہٕنٛدۍ کینٛہہ، بلکہ گرے تہٕ سوسایٹی تہٕ معاشرے چھُ آسان بنیومُت افرادن ہُنٛد۔ اس لیے اگر افراد درست گژھن، سوسایٹی تہٕ معاشرٕ تہٕ گرٕ تہِ گژھِ۔ یی دپان، اگر تُہۍ یژھان چھِو دُنیا سُدھارُن، تیٚلہِ چھُ قوم سُدھارُن۔ اگر تُہۍ یژھان چھِو قوم سُدھارُن، تیٚلہِ چھُ گۄڈٕنٮ۪تھ گرٕ۔ اگر پرٛٮ۪تھ کانٛہہ پننِس پننِس گرس سُدھارنٕچ کوٗشِش کرِ، یتھ دُنیاہس اسہِ پیٚیہِ نہٕ ژھڑے نار، پزن نہٕ، پیٚین نہٕ اسہِ تیٚلہِ دِنہِ۔ اور امہِ پتہٕ، if you want to put the family in order, then you have to cultivate your personal life. اگر تۄہہِ وۄنۍ پنُن گرٕ چھُو سُدھارُن، اگر تۄہہِ پنُن گرٕ چھُو سُدھارُن، تمہِ خٲطرٕ چھُو تۄہہِ گۄڈٕنٮ۪تھ کیٛاہ؟ پنُن پان سُدھارُن۔ تِکیٛازِ گرٕ تہِ کٕمن ہُنٛد آسان؟ انسان۔ مگر if you want to cultivate your personal life, then you have to set your hearts right. تیٚلہِ چھُو تۄہہِ پنُن ذہن گۄڈٕنٮ۪تھ درست۔ اگر تۄہہِ پنُن پان چھُ یژھان تبدیل کرُن، تیٚلہِ چھُو تۄہہِ پنُن سونٛچ گۄڈٕنٮ۪تھ تبدیل۔ اور یِم شخص نہٕ پنُن پان تبدیل ہیٚکن کٔرِتھ، یُس نہٕ پنُن 5 فُٹ 6 فُٹ انسان پننِس اتھ 6 فُٹن پٮ۪ٹھ ہیٚکہِ اسلام نافذ کٔرِتھ، سُہ کتہِ ہیٚکہِ دُنیاہس نافذ کٔرِتھ اسلام؟ یہِ چھِ سونٛچِنۍ لایق کتھ۔ یہِ چھِ تیٚلہِ اِلاجِکل کتھ۔ گۄڈٕنٮ۪تھ چھُ أمِس پننِس پانس پٮ۪ٹھ، اگر پرٛٮ۪تھ کانٛہہ کوٗشِش کرِ پننہِ پانس پٮ۪ٹھ شروٗع کرنٕچ، مگر اسہِ چھُ سہل باسان باقین پٮ۪ٹھ حُکم چلاوُن، پننِس پانس پٮ۪ٹھ چھِنہٕ أسۍ یژھان کٕہٕنۍ تہِ نافذ۔ اور یُس یژھان آسہِ پننِس پانس پٮ۪ٹھ نافذ کرُن اسلام، تٔمِس چھُ گۄڈٕنٮ۪تھ تیٚلہِ پنُن ذہن اسلام مطابق بناوُن، تیٚلہِ چھُ پاسِبل۔ تِکیٛازِ یہِ چھُ ضروٗری۔ Those who don't change their mindset setup, they can't change anything. یِم نہٕ پنُن ذہن ہیٚکن تبدیل کٔرِتھ، تِم ہیٚکن نہٕ کانٛہہ تہِ چیٖز تبدیل کٔرِتھ کینٛہہ۔ تِم دیٖتن بے شُمار نارٕ، تِمو نارو سۭتۍ گژھِ نہٕ تبدیل۔ یِم نہٕ پنُن پان، پنُن ذہن تبدیل۔ اس لیے سارنٕے چھُ تبدیل کرُن گۄڈٕنٮ۪تھ ذہن۔ أکِس اکھ الزام ترٲشی بغٲر گۄڈٕنٮ۪تھ اگر سٲری پننِس پننِس پانس پٮ۪ٹھ أسۍ سان ہٮ۪مو، تیٚلہِ چھُ مُمکِن کہِ أسۍ ہیٚکہِ سُدھار معاشرس منٛز، گرن منٛز ہیٚکہِ سُدھار یِتھ، پننہِ سوسایٹی، معاشرس منٛز، اُمت مسلمس منٛز ہیٚکہِ سُدھار۔ اس لیے گۄڈٕنِچ ذمہٕ دٲری چھِ اَسہِ بنان۔ سُہ گوٚو یہِ کہِ معموٗلی معموٗلی چیٖز یِم زن گرن منٛز آسن، معاشرس منٛز آسن، مُسلمانن منٛز آسن، تِم بناوٕنۍ ایشوز آف کنفلکٹ، فتنہٕ فساد تہٕ لڑایہِ جھگڑٕکۍ نہٕ بٲعث بناوٕنۍ۔ بعض اوقات چھِ گرن منٛز آسان خشہِ تہٕ نۄشہِ چھِ لڑٲے گژھان، بجہِ بار لڑٲے، یۄس زن پتہٕ بٔڑ لڑٲے چھِ بنان، تمیُک وجہ کیٛاہ چھُ بنان؟ شُرۍ گۄڈٕ۔ بعض اوقات چھِ یۄس ہش چھِ آسان، ہش چھِ شُرٮ۪ن یژھان پیار و محبت کرُن، ہمدردی کرٕنۍ، مگر یۄس یہِ نۄش چھِ آسان، أمِس چھُ باسان اَمہِ سۭتۍ بِگڑن میٲنۍ شُرۍ۔ اور یِتھَے کٔنۍ وۄنۍ ییٚلہِ کُنہِ ساتہٕ ڈانٹ ڈپٹ چھِ کران موج کران پننٮ۪ن بچن، یۄس زن ہش چھِ آسان، سۄ چھِ ناراض گژھان کٔمِس؟ نۄشہِ، أتھۍ چیٖزس پٮ۪ٹھ کہِ اَمہِ نۄشہِ کیٛازِ لوو یِمن؟ اور بعض اوقات چھِ یِمے چیٖز بنان بٔڑ بار جھگڑٕ۔ یا یِتھَے کٔنۍ ہمساین سۭتۍ جھگڑٕ۔ بعض اوقات یِمے لۄکٕٹۍ شُرٮ۪ن پانہٕ ؤنۍ گژھان لڑٲے جھگڑٕ، یِہوٚے چھُ بٔڑ بناوان پنُن ایشو۔ یہِ چھِ افسوسٕچ کتھ۔ لۄکٹٮ۪ن ہٕنٛدۍ تماشہٕ، یہِ چھِ اَسہِ پَے۔ لۄکٕٹۍ چھِ پۄہرَس گِنٛدان، اَمہِ پَتہٕ چھُنہٕ تِہُنٛد سُہ تماشہٕ تہٕ کھِلٲنی آسان موٗجوٗد کینٛہہ۔ مگر یِتھَے کٔنۍ، یہِ چھُنہٕ اَسہِ سمجھ یِوان کینٛہہ، یِہُنٛد یہِ چھُ شُرٮ۪ن ہُنٛد یہِ جھگڑٕ چھُ، یہِ تہِ ما چھُ عارضی، یہِ چھُنہٕ تران فِکرِ۔ أسۍ چھِ بناوان اَتھ پَتہٕ بَڑٮ۪ن ہُنٛد جھگڑٕ۔ نتیٖجتاً پَتہٕ چھُ ہورُک سکوٗن تہِ ختم، یورُک سکوٗن تہِ۔ اور یِتھَے کٔنۍ، اس لیے گۄڈٕنیُک اکھ چیٖز چھُ ایڈجسٹمنٹ، یعنی لۄکٕٹۍ لۄکٕٹۍ چیٖز یِم زن گرن منٛز چھِ، لۄکچہِ کامہِ۔ اکھ چھُ دپان، نہ، بہٕ کرٕ نہٕ یہِ کٲم کینٛہہ، بیٛاکھ چھُ دپان، بہٕ کرٕ نہٕ یہِ کٲم کینٛہہ۔ نتیٖجتاً اَتہِ کیٛاہ چھُ؟ اَتہِ چھُ لڑایہِ جھگڑن ہُنٛد سلسلہٕ قٲیِم۔ اگر پرٛٮ۪تھ کانٛہہ پننہِ طرفہٕ کوٗشِش یژھِ ہا کرٕنۍ، کہِ بٕے کرٕ یہِ کٲم، بٕے کرٕ یہِ کٲم، لڑٲے جھگڑٕ گژھن پانے ختم۔ اور یقیناً زٲنِو تُہۍ، واللہ یہِ چھُ ژےٚ قسم ہاوان، یہِ چھُ مےٚ پانہٕ پریکٹیکل کوٚرمُت۔ باقین سۭتۍ معاون و مددگار بنُن، باقین، یعنی باقین ہٕنٛزن کامٮ۪ن منٛز بکار یُن، باقین ہٕنٛزن کامٮ۪ن ساتھ، امہِ پتہٕ تُہۍ کٔرِو اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ کٔرِو تُہۍ اَکہِ لٹہِ کوٗشِش، تُہۍ وٕچھِو امہِ پتہٕ کُس سکوٗن تہٕ اطمینان میلہِ۔ تہٕ بیٚیہِ بوٚڑ بار چیٖز یُس زن چھُ، تۄہہِ میلہِ ذہنی سکوٗن۔ تِکیازِ فتنہٕ فساد یِم زن گرس منٛز وۄتھان چھِ، تِم چھِ یِموٕے معموٗلی معموٗلی چیٖزو سۭتۍ وۄتھان۔ تہٕ امہِ سۭتۍ گژھن یِم فتنہٕ فساد ختم، ذہنی سکوٗن۔ اور یِتھے کٔنۍ چھُ سوسایٹی منٛز یُس زن بیٛاکھ اکھ وجہ چھُ، نبی آخر الزمان صلی اللہ علیہ وسلم فرموو یِہوٚے کہِ مومن مرد تہٕ مومن مستورات یِم زن چھِ، قرآن فرماوان، بعضهم اولیاء بعض، یِم چھِ پانہٕ ؤنۍ معاون و مددگار، یِم چھِ أکِس اکھ مدد کرن وٲلۍ آسان۔ یہِ چھُ قرآن فرماوان۔ وۄنۍ وٕچھو أسۍ پننہِ پننہِ جایہِ سٲری، کیٛاہ أسۍ چھا گرس منٛز گرٕکٮ۪ن بٲژن معاون و مددگار کِنہٕ نہٕ؟ أسۍ چھِ حقارت زانان، مرد چھِ حقارت زانان گرِکٮ۪ن خواتیٖنن ہٕنٛزن کامٮ۪ن منٛز مددگار بنان۔ یعنی گرُک مرد اگر دۄہس بِہِتھ آسہِ، کٕہٕنۍ تہِ کٲم آسہِ نہٕ، تتھ برعکس گرِچ موج بیٚنہِ، تٔمِس ٲسۍتن بے شُمار کٲم۔ أسۍ چھِنہٕ زانٛہہ تہِ تٔمِس، الا ماشاء اللہ، سٲری نہٕ کینٛہہ، مگر اکثریت چھِ اَسہِ اَمچی۔ أسۍ چھِنہٕ زانٛہہ تہِ تٔمۍ سُنٛد خیال کران کینٛہہ۔ ییٚمہِ کہِ باعث یہِ چھِ اکھ تھیری، اکھ پینڈلم تھیری یۄس زن ونان چھِ سایکالجی، سوشالجی منٛز۔ یعنی تمیُک پینڈلم یُس زن چھُ آسان، یہِ پینڈلم چھُ امن و سکوٗن سان روزان منٛزس۔ اگر یہِ پینڈلم یوٚتنس نِمہون، تیٚلہِ واتہِ ضروٗر یوٚتنس تہِ۔ یہِ رُکہِ نہٕ تیٚلہِ منٛزس کینٛہہ۔ سکوٗن سان روزِ تیٚلہِ، ییٚلہِ منٛزس آسہِ۔ یِتھَے کٔنۍ اگر أمِس سۭتۍ أسۍ ظُلم و زیادتی کرو، اکھ وقت واتہِ، اَمِچ ضروٗر میلہِ اَسہِ ردِ عمل، اَمیُک ضروٗر میلہِ اَسہِ ریئیکشن۔ تیٚلہِ اَتھ گرس منٛز وۄتھِ ضروٗر کینٛہہ بم، اَتھ گرس منٛز یِمن سۭتۍ اَسہِ یہِ ظُلم و زیادتی ناانصٲفی کٔر، یِم بنن سٲنۍ باغی، یِم کرن بغاوت، یِم دِین نہٕ اَسہِ ساتھ تہٕ معاون و مددگار روزن نہٕ اَسہِ یِم ہمیشہِ تہِ۔ اس لیے ضروٗری چھُ گرٕکٮ۪ن بٲژن پانہٕ ؤنۍ أکِس اکھ سُنٛد معاون و مددگار۔ اور یِتھَے کٔنۍ یہِ سوسایٹی منٛز أکِس اکھ سُنٛد معاون و مددگار بنُن، یہِ چھُ مومنن ہٕنٛز اللہ تعالیٰ بیان کران خصلت کیٛاہ چھِ مومنن ہٕنٛز۔ سۄ چھِ یہِ چیٖز، تِم چھِ آسان اولیاء بعضهم اولیاء بعض۔ تِم چھِ أکِس اکھ سٕنٛدۍ ؤلی آسان، أکِس اکھ سٕنٛدۍ معاون مددگار آسان، أکِس اکھ سٕنٛدۍ سپورٹ کرن وٲلۍ۔ گۄڈٕنیُک اکھ چیٖز۔ اور بیٛاکھ اکھ چیٖز، نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، المؤمن للمؤمن كالبنيان يشد بعضه بعضا۔ مومن، یِم زن چھِ، یِہٕنٛز مثال فرموو نبی آخر الزمان صلی اللہ علیہ وسلم، یِہٕنٛز مثال چھِ کَمِکۍ پٲٹھۍ؟ سُہ چھُ اکھ بلڈنگ، اتھ بلڈنگ منٛز چھُ دیوار، اتھ دیوارس منٛز چھِ ژیرِ، اتھ چھِ اکھ سیٖر تلہٕ، بیٛاکھ چھِ سیٖر پٮ۪ٹھٕ۔ مگر اگر تٔلِم سیٖر دَپہِ بہٕ روزٕ نہٕ کینٛہہ، یہِ پیٚٹھِم سیٖر کتھ پٮ۪ٹھ چھِ؟ تٔلمہِ سیرِ پٮ۪ٹھ۔ اگر افسر دَپہِ، یہِ کیٛاہ چھُ یہِ؟ یہِ چھُنہٕ کِہیٖنۍ، یہِ چھُ معموٗلی مُلٲزِم، یہِ چھُنہٕ کِہیٖنۍ۔ بہٕ کیٛاہ مانن یہِ؟ بہٕ کیٛاہ مانن أمۍ سُنٛد؟ یاد پزِ أمِس افسرس تھاوُن، یہِ چھُ کتھ پٮ۪ٹھ؟ أتھۍ پٮ۪ٹھ۔ تٔلِم سیرِ پٮ۪ٹھٕے چھِ پیٚٹھِم سیرِ۔ اگر پیٚٹھمہِ سیرِ تاج چھُ، اگر پیٚٹھمہِ سیرِ وقار تہٕ عزت چھُ، یہِ چھُ بٔنمہِ سیرِ کہِ وجہ سۭتۍ۔ اگر نہٕ أمِس یہِ بٔنِم سیرِ مدد تہٕ معاون و مددگار بنہِ، تلہٕ بیٚہہِ کینٛہہ، یہِ ہیٚکہِ نہٕ روٗزِتھ۔ یِتھَے کٔنۍ یَتھ سوسایٹی منٛز اکھ چھُ أمیٖر، بیٛاکھ چھُ غریٖب، اکھ چھُ اکھ کٲم کرن وول، بیٛاکھ چھُ بیٛاکھ کٲم کرن وول، اکھ چھُ نرِ موزوٗر، بیٛاکھ چھُ بیٛاکھ کٲم کران۔ یِمن چھِ پرٛٮ۪تھ کٲنٛسہِ پنٕنۍ پنٕنۍ عزت و وقار۔ یِمو منٛز چھُنہٕ کٕہٕنۍ تہِ ؤسِتھ یا کھٔسِتھ۔ اسلام چھُنہٕ ہرگز اتھ معیار دِوان قرار کینٛہہ۔ یِتھَے کٔنۍ گرن منٛز یِم چھِ مستوٗرات تہٕ یِم چھِ مرد۔ یہِ چھُنہٕ اسلام مانان کینٛہہ۔ اسلام چھُ دپان یِم چھِ برابر۔ اگر چھُ کانٛہہ کھسہِ، سُہ چھُ سُہ یُس زیادٕ یُس یوٗتاہ زیادٕ اللہ تعالیٰ سٕنٛدِ احکامن ہٕنٛز پرواہ کرن وول آسہِ، یُس یوٗتاہ زیادٕ رۄبس کھوژن وول، تقویٰ تھاون وول آسہِ، اور ییٚمِس یوٗتاہ فِیر آف پنشمنٹ پریونٹس کرائم، ییٚمِس یوٗتاہ رۄب سُنٛد خوف زیادٕ آسہِ، سُہ آسہِ تیوٗتاہ زیادٕ جرٲیمو نِش بچن وول۔ Fear of punishment prevents crime. اگر نہٕ رۄب سُنٛد خوفٕے آسہِ کینٛہہ، جرٲیِم گژھن عام۔ اس لیے ضروٗرت چھُ رۄب سُنٛد خوف تھاوُن، موت یاد تھاوُن۔ یہِ ہیٚکہِ اَسہِ بچٲوِتھ گرن منٛز ظُلم و زیادتی کرنہٕ نِش، سوسایٹی منٛز ظُلم و زیادتی کرنہٕ نِش۔ یِتھَے کٔنۍ چھُ اَسہِ بیٛاکھ اکھ وجہ چھُ گرن منٛز، سوسایٹی منٛز یُس زن وجہ چھُ بیٛاکھ، سُہ گوٚو پریجج کرُن۔ پریجج کرنُک مطلب کیٛاہ گوٚو؟ یعنی مسلہٕ چھُ کانٛہہ گژھان گرس منٛز، محلس منٛز، سماجس منٛز، سوسایٹی منٛز، مُسلمانن منٛز چھُ کانٛہہ مسلہٕ گژھان۔ اور امہِ پتہٕ یہِ مسلہٕ حل کرنہٕ برونٛٹھٕے، یورٕچ دلیل، ہورٕچ دلیل بوزنہٕ برونٛٹھٕے چھِ أسۍ فٲصلہٕ نِوان کٔرِتھ، نہ، ہُہ چھُ گُمراہ، ہُہ چھُ غلط، نہ، یہِ چھُنہٕ ٹھیٖک کینٛہہ، یہِ چھُ غلط۔ یہِ چھِ أسۍ گۄڈٕنیتھٕے فٲصلہٕ پریجج یتھ أسۍ ونان چھِ کران۔ یعنی قبل از وقت دُنیاہس منٛز وٕچھوٕ نہٕ تۄہہِ کانٛہہ تہِ جج سُہ کینٛہہ۔ دُنیاہس منٛز یۄس تہِ عدالت چھِ، تتھ منٛز چھُ جج فٲصلہٕ کران۔ اگر ججس کانٛہہ رشتہٕ دار تہِ آسہِ، تٔمِس آسہِ تٔمۍ سُنٛد سورُے کیس پاے تہِ، أمۍ سُنٛد معاملہٕ کیٛاہ چھُ، مگر سُہ جج چھُنہٕ تیٖتِس کالس توتہِ فٲصلہٕ کران کینٛہہ، ییٖتِس کالس نہٕ سُہ دۄنوٕنی ہٕنٛز دلیل بوزِ۔ مگر أسۍ چھِ تِم جج گرن منٛز بنیمٕتۍ، پننہِ سوسایٹی منٛز بنیمٕتۍ، اُمت مسلمہٕ ہٕنٛدۍ تِم جج بنیمٕتۍ، تِم فٲصلہٕ کرن وٲلۍ بنیمٕتۍ، یِم زن فٲصلہٕ چھِ کران، مگر نہ چھِ ہورچی پاے آسان، نہ چھِ یورچی پاے آسان۔ پتہٕ ییٚلہِ لاسٹس پاے لگان، تتہِ آسان تتھ برعکس، مگر نۄقصان چھُ آسان، رشتہٕ چھُ آسان ختم گوٚمُت، نار چھُ آسان۔ یہِ چھُ بوٚڑ بار پریجج کرُن، یہِ چھُ بوٚڑ بار بیٛاکھ اکھ وجہ گرن منٛز، گرن ہُنٛد بِگاڑ، گرن ہٕنٛز خرٲبی، یِتھے کٔنۍ سوسایٹی ہٕنٛز خرٲبی۔ یِتھ کٔنۍ چھُ یہِ جج چھُ گۄڈٕ ہورٕچ دلیل تہِ بوزان، یورُک فٲصلہٕ تہِ بوزان۔ یِتھے پٲٹھۍ مُسلمانس چھُ امہِ کھۄتہٕ ضروٗری، یا ایھا الذین آمنوا ان جاءکم فاسق بنبأ فتبینوا۔ حکم کران قرآن، اللہ تعالیٰ حکم کران، ییٚلہِ تۄہہِ خبر یی کانٛہہ ہٮ۪تھ، گۄڈٕنِچ کٲم یۄس تُہنٛز چھِ، زٕے آپشن چھِ، ییٚلہِ تۄہہِ کانٛہہ کُنہِ چیٖزٕچ خبر دی، خصوٗصاً ییٚلہِ کٲنٛسہِ خلاف ییٚلہِ تۄہہِ خبر دی کانٛہہ، تَمہِ ساتہٕ چھِ زٕے آپشن، یا چھُو تۄہہِ تَتھ تحقیٖق کَرُن اور تَمہِ پتہٕ پنٕنۍ راے قٲیِم کَرٕنۍ۔ نتہٕ چھُو، اگر نہٕ تُہۍ تحقیٖق ہیٚکِو تَتھ مُتعلق کٔرِتھ کینٛہہ، یہِ ہیٚکِو زٲنِتھ کینٛہہ کہِ صحیح کیٛاہ چھُ تہٕ غلط کیٛاہ چھُ، تیٚلہِ چھُو بیٛاکھ اَکُے آپشن، تُہۍ چھِو تیٚلہِ خاموش۔ وآخر دعوانا أن الحمد لله رب العالمين.